میانہِ بایہِ، زینب کرُن سوال، آز ییٚلہِ بیٚیہِ کھسُن ووٗنٛٹس، اما آز کیٛاہ؟ آز بدن۔ میانہِ عباس، میانہِ غٲرت مند بایہِ، میانہِ قداوار، آرام ٲیہِ سیٚکہِ پٮ۪ٹھ، آرام ٲیہِ فرات کِس بٔٹھِس پٮ۪ٹھ۔ ییٖتِس کالس استاد اوسُکھ، کٲنٛسہِ دُشمنن کوٚر نہٕ جُرأت سُہ کرِ نظر زینبس کُن۔ اما عباس، چھُکھ نا وٕچھان کِتھ کٔنۍ چھِم ظٲلِم أنٛدۍ أنٛدۍ؟ عباس، یِکھ نا مےٚ کرکھ یتھ ووٗنٛٹس سوار؟ آز چھِنہٕ جناب زینبس زٲیِر۔ أسۍ وَنو نہٕ بے احترٲمی کٔرہَس، احترام تھووہَس، مگر بالاخرے وفات چھُ، شہادت چھُ، آز گٔژھۍ آسٕنۍ تَتہِ، یِم اَتھ قبرِ پٮ۪ٹھ آسان۔ اَسہِ چھُ وُنہِ تہِ پانَس گژھان کہِ زینب گٔیا بیٚیہِ شام۔ مےٚ چھَنہٕ یِم گٔمٕتۍ آسان، مےٚ چھَنہٕ پَتہ تِمَن چھا یہِ سوال وۄتھان ذہنَس منٛز کِنہٕ نہ۔ ییٚمۍ شامن زینب ڈُکرٲو، أسۍ چھِ تٔمۍ سٕے زینبس زیارت کرنہِ گژھان أتھۍ شامس۔ یہِ بوٚڑ بار مُصیٖبت مےٚ باسان، بٔڑ بار فتح تہِ یِہوٚے بٔڑ بار مُصیٖبت تہِ۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، جناب زینب کبریٰ سلام اللہ سٕنٛدٮ۪ن مقبرس پٮ۪ٹھ چھُ اختلاف۔ حالانکہ اکھ چھُ اکھ جاے ییٚتنس ونان چھِ جناب زینب سلام اللہ چھِ دفن، سۄ چھِ یِہوٚے ییٚتنس سٲری گژھان زیارتس چھِ۔ مگر یہِ چھُ سُے شہر، یہِ چھُ سُے شہر یتھ شہرس منٛز سرِ سید الشہداہن چشمہٕ وچہِ۔ یہِ چھُ سُے شہر یتھ امام سجاد سُنٛد آغا سانہِ کربلاہس منٛز کُس ظُلم پیٚیہِ ساروی کھۄتہٕ۔ دوٚپُکھ، الشام، الشام۔ یہِ چھِ سۄے جاے یتھ جایہِ شٔنگِتھ چھِ حیدر کرار سٕنٛز کوٗر۔ یہِ چھِ یزیٖدس آز تہِ چیلنج دِوان، یزیٖد کوٗتاہ کوٚرُتھ ژےٚ؟ مگر بہٕ آیسے چٲنۍسٕے شہرس منٛز، چٲنۍسٕے شہرس منٛز کرناوکھ بہٕ حسین حسین لُکھ۔ ژےٚ تھوٚوُتھ منع، ژےٚ دوٚپُتھ حسین گژھِ مرُن، یہِ گژھِ تتھ سیٚکہِ تل گژھُن، پتہٕ گژھِ نہٕ ناو ہیوٚن کِہیٖنۍ۔ بہٕ کرٕ کارا تیُتھ، چٲنۍسٕے شہرس منٛز کرناوکھ لُکھ۔ ییٚلہِ نہٕ اربعیٖنس لُکھ گژھان ٲسۍ کربلا، لُکھ ٲسۍ گژھان شام، لُکھ ٲسۍ گژھان شام۔ یہِ صبر جناب زینب سُنٛد تہٕ یہِ کامیٲبی، یہِ کامیٲبی یۄس ییٚمہِ ساتہٕ پانہٕ اسیٖر بٔنِتھ شام آیہِ، تَمہِ ساتہٕ تہِ کرنٲیِن حسین حسین۔ آز یُس تہِ زٲیِر تور چھُ گژھان، سُہ چھُ امام حسینُن ناو ہٮ۪وان۔ یتھ شہرس منٛز حسین سُنٛد ناو اگر کانٛہہ ہے ہا، دپان ٲسِس، یہِ چھُ کٲفِر۔ تٔتھۍ شہرس منٛز چھِ آز جناب زینب کبریٰ لُکن ودناوان سید الشہداء سٕنٛدِس ناوس پٮ۪ٹھ۔ حقیٖقتاً اگر نہٕ امام حسینن سۭتۍ آسہِ ہا تُجمٕژ، سورُے آسہِ ہا تٔتی دفن گوٚمُت۔ کربلا در کربلا می‌ماند اگر زینب نبود۔ اکھ زیارتھا چھِ، حالانکہ بعنوانِ زیارت چھِ، اتھ منٛز چھِ تفصیٖلاً سلام آمٕژ کرنہٕ جناب زینب کبریٰ۔ پتہٕ چھُ آمٕژ یہِ معرفت دِنہٕ کہِ یہِ زٲنۍزیو نہٕ ژٕ، یہِ چھِ اکھ عام زنان، یہِ چھَنہٕ عام زنان کینٛہہ۔ یہِ کٔمۍ سٕنٛز کوٗر چھِ، یہِ کٔمۍ سٕنٛز زُر چھِ، أمۍ سٕنٛدِ ماجہِ کُس رُتبہٕ چھُ، أمۍ سٕنٛدِس بابس کُس رُتبہٕ چھُ، أمۍ سُنٛد بٔڈِ بب کُس چھُ، أمۍ سٕنٛدۍ بٲے کم چھِ۔ اتھ زیارتس منٛز چھِ یِم فقرات آمٕتۍ لیکھنہٕ، یِم کلمات آمٕتۍ لیکھنہٕ، بڑٕ اعلیٰ تریٖن۔ یعنی یۄس یہِ، ییٚمِس تُہۍ زیارت کرنہِ آیِو، یہِ چھَنہٕ اکھ معموٗلی شخصیت، یہِ چھِ واریاہ عظیٖم شخصیت۔ پتہٕ ییٚلہِ یہِ زیارت اوٚتام واتان واتان، پتہٕ ییٚلہِ اتھ پٮ۪ٹھ واتان چھِ کہِ أمِس زٲیرس چھِ ونان، بہٕ ونہٕ یہِ پنٕنۍ پٲٹھۍ، أمِس زٲیرس چھِ ونان کہِ خوب، یہِ گٔے آبا و اجداد أمۍ سٕنٛدۍ، ییٚمۍ سٕنٛز زیارت کران چھُ۔ وۄنۍ وَنَے بہٕ، یہِ کۄس چھِ پانہٕ؟ یہِ کۄس چھِ؟ یعنی وۄنۍ ییٚمِس ژٕ أمۍ سُنٛد خاندان، أمۍ سُنٛد پس منظر زونُتھ چھِ، یہِ گژھِ نہٕ معموٗلی شخصیت آسٕنۍ کِہیٖنۍ۔ یہِ پتہٕ چھِ أمۍ سُنٛد سُہ اکھ فرازا اکھ أمۍ سُنٛد کران جناب زینب کبریٰ سلام اللہ علیہا سُنٛد، کہِ کینٛہہ چیٖز چھِ رلان اتھ منٛز جناب زہرا سلام اللہ علیہا سُنٛد۔ اکھ زیارت چھِ جناب زہرا سٕنٛز کہِ ژےٚ کوٚرُے امتحان خۄدایَن تہٕ ژٕ گٔیَکھ تَتھ منٛز کامیاب، قبل ازیں کہِ ژٕ کٔرٕکھ خۄدایَن خلق۔ یُتھُے اَکھ چھُ یَتھ منٛز تہِ وَنان، السلام علیک یا ممتحنہ فی تحمل المصائب۔ سلام ٲسۍ نَے ژےٚ پٮ۪ٹھ، ییٚمِس امتحان گٔے، ییٚمۍ سختی تہٕ گرفتٲری برداشت کَرِ۔ کٔمۍ سٕنٛدِ پٲٹھۍ؟ کالحسین المظلوم، یَتھ پیوس ناو شریکت الحسین۔ السلام علیک ایتہا البعیدہ فی الاوطان۔ یِتھ کٔنۍ أسۍ امام رضاہَس گژھان چھِ زیارت کرنہِ، پتہٕ چھِ أمِس وَنان، السلام علیک یا غریب الغرباء، پر وطن آغہٕ سانہِ مسافر، ژٕ چھُکھ نہٕ پننٮ۪ن یِمن منٛز۔ یِہے اکھ زیارت چھِ جناب زینب، کتہِ مدیٖنہٕ، کتہِ شام۔ سلام ٲسۍ نَے ژےٚ یۄس وطن نِشہِ دوٗر چھِ۔ السلام علیک ایتہا الاسیرہ فی البلدان۔ سلام ٲسۍ نَے ژےٚ، اے مخدرہ، یۄس اسیٖر تہٕ آوارٕ شہرن شہرن ٲس۔ السلام علیک ایتہا المتحیرہ فی خرابۃ الشام۔ سلام ٲسۍ نَے ژےٚ پٮ۪ٹھ، یۄس تتھ زندانہِ شامس منٛز ٲس۔ پتہٕ چھِ یہِ اتھ منٛز نہ پتہٕ، بہٕ ونہٕ یہِ، حقیٖقتاً یہِ چھُ دردٕے، یہِ چھُ دردٕے۔ تَمہِ پتہٕ چھُ ونان، وۄنۍ پرزنٲوُن کۄس چھِ یہِ؟ سلام ٲسۍ نَے ژےٚ پٮ۪ٹھ اے مخدرہ، بہٕ کرٕ ترجمہ۔ سلام ٲسۍ نَے ژےٚ پٮ۪ٹھ اے مخدرہ، تَمہِ ساتہٕ ییٚلہِ ژٕ ٹھٔہرٲیِکھ، ییٚلہِ ژےٚ توقف کوٚرُتھ، علی جسد سید الشہداء، پارٕ پارٕ بدنس امام حسینس۔ پتہٕ کوٚرتھن مُخٲطِب پنُن جد رسول خدا۔ دوٚپتھس، صلی اللہ علیہ یا صلی علیک یا رسول اللہ۔ دوٚپتھس، یہِ چھُ حسین، پرزنوتھس۔ یُس ییٚمہِ ساتہٕ اَتہِ درٛاے، هذا حسین بالعراء مسلوب العمامة والرداء مقطع الاعضاء۔ بٔڈۍ بابا، یتھ قتل گاہس کُن کرکھ نا نظر۔ یہِ چھُ حسین چون، یہِ چھُ حسین چون، یُس یتھ بیابانس منٛز پیومُت چھُ۔ یہِ چھُ حسین چون، ییٚمِس عمامہٕ تہٕ ردا لوٗٹہٕ نِمٕژ آمٕژ چھےٚ۔ یہِ چھُ حسین چون، ییٚمِس پرٛٮ۪تھ بنٛد جُدا کرنہٕ آمُت چھُ۔ یہِ چھُ سُہ حسین، ییٚمہِ سٕنٛدۍ شُرۍ بٲژ اسیٖر آمٕتۍ کرنہٕ چھِ۔ تَمہِ پتہٕ چھُ پکان برونٛٹھ کُن۔ تَمہِ پتہٕ چھُس بیٛاکھ اکھ سلام کران أمِس، جناب زینب کبریٰ۔ سلام ٲسۍ نَے ژےٚ پٮ۪ٹھ۔ جناب زینبس ونان، سلام ٲسۍ نَے ژےٚ پٮ۪ٹھ، اے زینب، کۄس ییٚمۍ سُنٛد دِل بدنہٕ منٛزٕ درٛاو۔ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ امام حسین وُچھُن عریان پیوٚمُت سرزمینِ کربلاہس منٛز۔ تمہِ ساتہٕ ووٚنُن، ودان ودان گِریو کران، دوٚپنس، بأبی من نفسی لہ الفدا۔ اے بدنہٕ، بٲیِس کوٚرُن خطاب، میون بابہٕ لٔگۍ نَے فدا۔ کتھ؟ اتھ بدنس لٔگۍ نَے میون بابہٕ فدا۔ بأبی المہموم حتی قضا، بابہٕ میون لٔگۍ نَے فدا تتھ دِلس یُس غمو سۭتۍ بٔرِتھ اوسُے، ییٚمہِ ساتہٕ ییٚمہِ دُنیا منٛز درٛاکھ۔ بابہٕ میون لٔگِن فدا تس یُس تشنہٕ لب شہیٖد کرنہٕ آو۔ بابہٕ میون لٔگِن فدا تس یس ریشس قطرٕ قطرٕ خوٗن وسان اوس۔ السلام علی من بکت علیہ جسد اخیہا بین القتلی۔ پتہٕ ووٚدُن، سلام ٲسِن تٔمِس بیٚنہِ، ییٚمۍ پننٮ۪ن باین اکہِ اکہِ ووٚد۔ مےٚ چھُ یہِ بارہا عرض کوٚرمُت، اسہِ نِش چھُنہٕ کِہیٖنۍ۔ اسہِ چھَنہٕ پتہ، ییٚلہِ شامِ غریباں گوٚو، جناب زینب گٔیا اکہِ اکہِ باین ودنہِ۔ یہِ چھُنہٕ کُنہِ، اِنسان چھُ وننس منٛز ہیٚکہِ نہٕ ؤنِتھ، چوٗنٛکہِ لیکھِتھ چھُس نہٕ کُنہِ جایہِ، مگر اِنسان ییٚلہِ پتہٕ حالس کُن وٕچھان چھُ، باسان چھُ، آ، گٔمٕژ آسہِ، گرا آسہِ أکِس بدنس پٮ۪ٹھ بیٖٹھمٕژ، گرا آسہِ، کیازِ اکھ بوے اوسُس قتل گاہس منٛز، بیٛاکھ بوے اوسُس فرات کِس بٔٹھِس پٮ۪ٹھ، گٔمٕژ آسہِ، بیٖٹھمٕژ آسہِ، علی اکبر سٕنٛدِس چاک چاک بدنس پٮ۪ٹھ بیٖٹھمٕژ آسہِ، تتھ قبرِ کُن یۄس پانے وٕچھِن، یتھ منٛز شُرِتُن سووُن، تتھ قبرِ پٮ۪ٹھ بیٖٹھمٕژ آسہِ، جناب قاسم سُنٛد بدن روٚٹمُت نالہٕ متہِ آسن، پننٮ۪ن تِمن دۄن فرزندن ووٚدمُت آسن، تتھ رٲژ آسن کوٚرمُت۔ خدا بہتر زانان کُس حال آسٮ۪س تمہِ ساتہٕ۔ یہِ ونان، دپان، سلام ٲسِن تٔمِس مُخدر پٮ۪ٹھ، ییٚمۍ ووٚد، دوستو تہِ ووٚد، دُشمنو تہِ ووٚد۔ سلام تس زینبس پٮ۪ٹھ، یۄس تِمن یتیٖمن روٗز پتہٕ، امام حسین پتہٕ، ییٚمہِ عصرِ عاشورہ تمام کورِ بیٚنہِ جمع کرن، ییٚمہِ شامِ غریباں تِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ تمہِ کٔنٛڈۍ زالہٕ منٛز جمع کٔرِن، پتہٕ بیٖٹھ تِمن سۭتۍ۔ سلام ٲسِن تٔمِس زینبس، سلام ٲسِن تٔمِس زینبس، ییٚمۍ امام حسینٕنۍ یتیٖم تتھ دٔدمٕتٮ۪ن خیٖمن تل رٔٹِن۔ گاہے نالہٕ متہِ ٲسٕکھ رٹان، گاہے سرس پٮ۪ٹھ تھاوان، تِمن ٲس تسلی دِوان۔ ییٚلہِ یِوان ٲسِس، پۄپھاے وۄنۍ یی بابہٕ۔ سلام تس زینبس، ییٚمِس نہٕ آرام پتہٕ آو۔ آز چھُ آرام گاہ، یتھ قبرِ منٛز شۄنٛگِتھ چھِ، آرام آسٮ۪س آمُت۔ حقیٖقتاً ییٚلہِ ملکُ الموت برونٛٹھ کنہِ آمُت آسہِ، جناب زینب آسہِ خۄشحال گٔمٕژ، دوٚپمُت آسہِ، عزرائیل، یوٗت جلدی گژھِ مےٚ کڑ یہِ زُو، کیازِ بہٕ کرٕ ہا وۄنۍ آرام، بہٕ وٕچھٕ ہن دٮ۪د فاطمہ زہرا، بہٕ وٕچھٕ ہن بوے امام حسین، مےٚ گوٚو واریاہ کال بُتھ وٕچھنس۔ قبرِ منٛز آسہِ یِمن چشمن آرام آمُت، یِم چشمہٕ نہٕ شۄنٛجہِ شامِ غریبس منٛز، یِمن یہِ اسیٖرن رٲچھ کران کران۔ سلام أمِس زینبس، یۄس نہٕ راتس شیٚنٛج۔ کیازِ؟ امام حسین اوس ووٚنمُت، بیٚنہِ دٮ۪دِ، یِم یتیٖم رٔچھزکھ میٲنۍ، یِم شُرۍ یُتھ نہٕ ضایع گژھن یتھ مٲدانس منٛز۔ گرا ٲس اُمہِ کلثومس ونان، اُمہِ کلثوم، ژٕ گژھ یپٲرۍ، ژٕ وٕچھ کانٛہہ شُرا ما اتہِ۔ گاہے ٲس پانہٕ یِمن کٔنٛڈۍ زالن دِوان نظر، پتہٕ ٲس بیٚہوان یِم شۄنٛگنٲیِن۔ سلام تِمن چشمن یِم نہٕ تتھ راتس شۄنٛجۍ۔ سلام تِمن گُلٮ۪ن یِمن پتہٕ رز کٔرٕکھ، یِمن رز کٔرٕکھ۔ یہِ نقل کران بزبانِ حال، بزبانِ حال۔ ییٚمہِ ساتہٕ جناب زینبس رز کٔرٕکھ، دوٚپس سعدن، دوٚپنکھ، کٔرِوُکھ سوار۔ کمن اوٗنٹن؟ یِمن نہٕ جہاز، ننی اوٗنٹن کٔرِوُکھ سوار۔ سلام تس زینبس، سلام تس زینبس، یۄس نننٕے اوٗنٹن سوار آیہِ کرنہٕ۔ أمۍ جناب زینبن آسہِ نظر کٔرمٕژ، أمۍ آسہِ نظر کٔرمٕژ کوکُن؟ کیازِ یاد آسٮ۪س نہ پیوٚمُت، یاد آسٮ۪س پیوٚمُت۔ دپان، سلام تس زینبس، ییٚمۍ اکہِ اکہِ باین آلو کوٚر، ییٚلہِ اتھ اوٗنٹس کھٲجِکھ سلام تا زینبس، ییٚمۍ فریاد دیُت کوکُن؟ فرات کُن۔ کیٛاہ ووٚنُن؟ باے میانہِ عباسا۔ بے کس جناب زینب، ییٚلہِ آیِس اوٗنٹ تھووس برونٛٹھ کنہِ، زینب سوار گژھ، یہِ کٔمِس کرِ نظر؟ کیازِ أمِس پیوٚو یاد مدیٖنہٕ۔ مدیٖنس منٛز ییٚلہِ سید الشہداہن سٲری أنۍ، دوٚپُن، عباس، بیٚنہِ کڑُن ژھاے ژھاے۔ جناب زینب کبریٰ چھُ اوٗنٹس گژھُن سوار۔ سوار کُس کرٮ۪س؟ امام حسینن ووٚن ابوالفضل العباسس، میانہِ بایہِ، زینب کرُن سوار۔ آز ییٚلہِ بیٚیہِ کھسُن اوٗنٹس، اما آز کیٛاہ؟ آز بدن۔ میانہِ عباس، میانہِ غٲرت مند بایہِ، میانہِ قداوار، آرام آیہِ سیٚکہِ پٮ۪ٹھ، آرام آیہِ فرات کِس بٔٹھِس پٮ۪ٹھ۔ ییٖتِس کالس استاد اوسُکھ، کٲنٛسہِ دُشمنن کوٚر نہٕ جُرت سُہ کرِ نظر زینبس کُن۔ اما عباس، چھُکھ نا وٕچھان کِتھ کٔنۍ چھِم ظٲلِم أنٛدۍ أنٛدۍ؟ عباس، یِکھ نا مےٚ کَرَکھ یَتھ اوٗنٹس سوار۔